بسم الله الرحمن الرحيم باتكون وجيس اسم الفاعل باسم المفعول تاتمز وجيس اگر السلاسي عايز فعل مثلا نسکا گو اس نے پھیرا کانہ چیز پھرن اگر ات وچھو اسم الفاعل چونکہ سلاسی فعل نسکا ات بن اسم الفاعل فاعل وزنس پیٹھ ناسکن ناسکن اگر اسم المفعول ات بناونا آسہِ ات بنہِ مفعول وزنس پیٹھ سُہ گوٚو منسوخن منسوخن توے چھُ سُہ حکم یُس پھِرِ کُنہِ حکمس تتھ وَنان أسۍ ناسِک یتھ حکمس سُہ پھِرِ تتھ وَنان منسوخن ناسِک منسوخ رجہ وہ غالب آیا رجہ گو اگر چونکہ ترہر فیش اپن فائل وزن پیٹھ اسم فائل راجہن یس غالبی تو راجہ یت پیٹھ غالبی مرجوہن اسم مفعول جراح اس نے زخمی کیا اسم الفاعل جارحن جارحن کو زخمی کرنے والا جو زخمی جس کو زخمی کیا جائے اسم المفعول مفعول وزن پر مجروحن یہ وچھ سلاسی فعل اسم فاعل تو اسم مفعول کتھ پٲٹھۍ بناوان مگر وچھ ممکن تہٕ فعل ہیٚکہِ کتھ پٲٹھۍ ٲسِتھ قال اس نے کہا قائل کہنے والا اسم الفاعل اسم المفعول چھُ بنا اتھ مقبول کینٛہہ بجائے بنہِ مقبول بجائے تتھ یہِ برونٛہہ کُن قانون اکھ مقولن یِتھٕے پٲٹھۍ چھِ اگر أسۍ فرا یہِ چھِ لازِم فعل یُس یہِ لازِم فعل چھِ لازِم فعلس وٕچھ اَسہِ لازِم فعلس چھُنہٕ یِوان یِتھ پٲٹھۍ عموٗمن اسم المفعول کینٛہہ اسم الفاعلیس فرا یہِ چھُ اصلی فرارا گوٚژھ یُن اسم الفاعل فارِرُن فارِرُن بجاے کیاہ چھِ کران أسۍ اتھ سیٚودُے فارُن اتھ چھِ أسۍ راز شدہ دِوان فارُن
تھونی یاد فرا گو اس مدعف فعل چھ ات بنو اس پٹ فارن باغنے والا فرار ہونے والا اسم المفعول چھنت کنے کیا اس لازم فعل اتھے پٹ چھ دلہ اچ مدعف فعل سلاسی دلہ ات بن اسم الفاعل دالن اس پٹ ول دالین اس پران چھ دالون دالن گو گمراہ اتھے پٹ چھ جرا اس نے کھینچا اچھ جارن وچھتو اس جرا چھ اس نے کھینچا اس وچھان اس یہ متعدی فعل ات بن اسم المفعول جرا جارن اسم المفعول بنس مجرور مفعول وزنس پٹ مجرور تو وچھنا اس جار و مجرور چھنا جار و مجرور اسم المفعول اسم گوات را الگ جرارا مجرور گو یہ مدعف فعل تہ ام پتہ وچھان چھ اس اگر اس نمو مزید فعل یعنی سلاسی ہیور وچھتو تھی یہ گو تین اسے سلاسی سوتنی وہ نمو اس اتھے پٹ اگر اس نمو سلاسی اکھزا اس نے لیا پکڑا آخذن لینے والا مأخوذن جو لیا جائے مأخوذن اکلا اس نے کھایا آکلن کھانے والا مأکولن جو چیز کھائے جائے کاسف مأکول مأکولن اتھے پٹ اکالا اس نے سمجھا آکلن سمجھنے والا جو چیز سمجھی جائے مأکولن تو وچھنا یہ چیز مأکول مأکول عملا اس نے عمل کیا اسم الفاعل بنس عاملن عمل کرنے والا جو عمل کی جائے اس کو کہا جائے گا معمولن معمولن اسم المفعول وچھتو تھی امہ پتہ پکان اس مسجدس کن مسجدس مز وچھ اس پتہ کن مثلاً اخ زن دم بیتن خاطبا اس نے کتاب کیا ات بنی مظاہرہ یخاطبو یخاطبو ات ییٚمہِ ساتہٕ أسۍ بناوو اسم الفاعل گۄڈنیُک حرف المظاہرہ یُس یا چھُ یہِ بدلاوُن أسۍ میٖم سۭتۍ مگر تتھ آسہِ پیش مُکھا مُکھا لاسٹ بٹ وَن چھُ تاتھ ترٛاوو زیر اسم الفاعل بناونہٕ خٲطرٕ مُخاطبُن پٔتۍ کِنۍ گوٚو تنوین مُخاطبُن یہِ گوٚو اسم الفاعل اتھ مُخاطبُن مُخاطبُن گوٚو خِطاب کرنے والا اگر اتھ آسہِ بناوُن اسہِ اسم المفعول جس کو خِطاب کیا جائے تٔمِس بَنہِ یِتھٕے پٲٹھۍ اسم الفاعلہِ کی پٲٹھۍ مگر لاسٹ بٹ وَن یُس تا چھُ اتھ یُس زیر آیے اسم الفاعلہِ وِز اسم المفعول وِز بیٚیہِ اتھ کیاہ فتحا زبر گوٚو اسم المفعول بَنہِ اتھ مُخاطبُن تَوَے گژھِ پَرُن ہمیشہٕ مُخاطب گوٚو یَس کُن خِطاب یی کَرنہٕ مُخاطب گوٚو یُس خِطاب کَرِ اردوٗ وٲلۍ چھِ غلط استعمال کَران تِم چھِ وَنان مےٚ آپ سے مُخاطب تھا نہ سُہ چھُ غلط سُہ گوٚو مےٚ مُخاطب تھا بہٕ اوسُس خِطاب کَرَن وول تۄہہِ گوٚو مُخاطب گوٚو خِطاب کَرنے والا اسم الفاعل اسم المفعول گوٚو مُخاطبُن جس کو خِطاب کیا جائے
طلبہ اس نے طلب کیا ڈونڈا طالبن ڈونڈنے والا مطلوبن سلاسچنا مطلوبن جو چیز ڈونڈی جائے تو شنا یاسمیون مطلوب قصدہ اس نے قصد کیا اسم الفائل قاصدن قصد کرنے والا جس چیز کا قصد کیا جائے مقصودن مقصودن رما مثلا یہ چیز یہ وچن اتن کیاز اڑ تیت تمن پتہ اسم الفائل بناوان تر مجھ بیکی قانون تہ اچان توے تر شکل ڈلان رما فائل رامی فا را عل فائل ات کیا بن می یت روز جا اتھے پٹھ رامی رامی گو پھینکنے والا اسم المفعول گوس یون اتھ مرمو یون کیا گوس یون مرمو یون مگر مرمو یون بجائے اتھ لگ بدل بیاکھ اصول اتھ کیا بن مرمی یون مرمی یون جس چیز کو پھینکا جائے مرمی یون اتھ باقی کی اصول مان اچان تمے سبب گسان اتھ یہ پتہ شکل تبدیل تم یہ برونہ کن انشاء اللہ پنہ جائے مگر اتن تھا تھوڑا یاد اسم مفعول بنس مرمی آب اس نے ایب دیا آئیبن آئبن ایب دینے والا ات گوس یون مایوبن گوس یون ات مفعول مایوبن مگر مایوبن چھن ات یوان کی ات یوان معیبن ات چھ بلکی اصول لگان تاو یوان معیب ہمن چھ باقی کی اصول لگان شکل ڈالان گو اتن یہ سلاسیس متعلق وچت تھی اگر وہ کرو اتن نش مزید وچت پکو بی مزید کن اس رما اس رامی لک ات ہکو یا پتہ کن حذف تکرت ات اگر را یا حذف کرو تم بجائے دن یا کروس حذف مگر تیل دمو تنوین عوض تمہ بدل دموس کیا تنوین رامن پھینکنے والا رامی ون تو یا رامن تیل یا کھون یا دن تنوین رامن اتھے پٹھ جارا جارن وچھ تو اگر اتھ پٹھ پھیل اس تجمع تجمع یتجمع مزارع امیک کیازِ یہ مزید فعل ات بنان مزارع گوڈ یتجمع تجمع وہ جمع ہوا یتجمع وہ جمع ہوتا ہے چونکہ وہ جمع ہوا یہ لازم فعل ات بن اسم المفعول کی اگر اس تجمع مانان جمع ہونے کی معنی میں وہ جمع ہوا تیل لازم پھیل بن یتجمع حرف مزارہ بدلے تو کیا میم سے مگر پیش بول مت وچو اتن تھا خیال خیال تھا
خیال کیا تھاون یوزن یہ لاسٹ بٹ ون میم ایتن چھ آت چھ شدہ آت چھ تجدید چونکہ اسم الفائل چھ اس بناوان لاسٹ بٹ ونس کیا یہ زیر تیل بین متجمعن جمع ہونے والا متجمعن اسم المفعول چھ نہ بنانوی لازم پھیلس گژھِ نہٕ یِتھ پٲٹھۍ بَناوُن کیٚنٛہہ تَتھ چھِ پَنٕنۍ اصوٗل پَتہٕ کار کِتھ پٲٹھۍ کیٛاہ گژھِ مُتَجَمِّعُن جمع ہُنے والا یہِ کَتھ آیے تجدیٖد لاسٹ بَٹ وَن یعنی آینہِ برونٛٹھ یُس اوس اَتھ ترٛٲو اَسہِ کیٛاہ اَتھ ترٛٲو اَسہِ زیر مُتَجَمِّعُن تَعَلَّمَ يَتَعَلَّمُ مُتَعَلِّمُن سیٖکھنے والا مُتَعَلِّمُن سیٖکھنے والا گوٚو لاسٹ بٹ ونس ٲس تجدیٖد اَسہِ ترٲو تَتھ زیر برابر ٹھیٖک نیٖتو بیاکھ فعل اِبتلا یہِ چھِ مزیٖد فعل اِبتلا وہ بیگا اِبتلا وہ بیگا یعنی بُڑُن آبہٕ سۭتۍ بُڑُن کانٛہہ چیٖز اِبتلا وہ بیگا یبتلو مُضارے یبتلو تیٚلہِ کیٛاہ گژھِ اَتٮ۪ن ییٚتٮ۪ن بَنہِ یا یُس چھُ یہِ مۄکلہِ اَتھ جایہِ یہِ میٖم پیش وول ییٚتٮ۪ن چھِ اَسہِ بدل کَتھ وَنٕنۍ وٕنکیٚنَس چھُ لاسٹ بَٹ وَن تا مگر ٲخری حرفَس یورٕ لامَس چھُ شَدہ تجدیٖد اَتھ ییٚلہِ پٔتمِس حرفَس تجدیٖد آسہِ تَمہِ ساتہٕ گژھِ نہٕ پٔتمِس حرفَس زیٖر کَرٕنۍ کیٚنٛہہ یہِ اوس یبتلو مُبتلُن اَمہِ ساتہٕ چھِنہٕ أسۍ لاسٹ پٮ۪ٹھ وَنان وٕچھو أسۍ تَتھ دِمو زیر مُبتلُن نہ مُبتلُن تِکیٛازِ پٔتمِس چھِ شَدہ لامَس یہِ چھِ تھاوُن یاد پٔتمِس حرفَس شَدہ آسہِ تیٚلہِ چھِ تھاوُن یِتھَے پٲٹھۍ یہِ مُبتلُن بیٖگنے والا گوٚو اوٚتٕنۍ وٕچھ اَسہِ یِم اِسم الفاعل تہٕ اِسم المفعول بَنو اَسہِ مُختٔلِف فعلن اَتٮ۪ن تہِ وٕچھ اَسہِ یہِ چھُ ٹھیٖک یہِ وٕچھ اَسہِ اِنشاء اللہ اَتھ مُتعلِق اِنشاء اللہ وٕچھو أسۍ برونٛہہ کُن بَدل